اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ تُہۍ ٲسِو ٹھیٖک پٲٹھۍ۔ ٹاٹھیو بچو، وٕنکیٚنَس پرناو بہٕ ٲٹھمہِ جمٲژ ہٕنٛدٮ۪ن بچن کٲشِر کِتاب۔ تہٕ سون گوٚبرو یُس أزیُک سبق چھُ، سُہ چھُ ریٚیہِ۔ کیٛاہ چھُ گوٚبرو؟ ریٚیہِ۔ ریٚیہِ آسیو تۄہہِ وٕچھمٕژ۔ یِم گٔے گوٚبرو ریٚیہِ۔ چھِ حظ ٹھیٖک؟ تُہۍ چھِو وٕچھان یہِ ریٚیہِ، ریٚیہِ کِتھ پٲٹھۍ چھِ پَکان؟ یہِ گٔے ریٚیہِ۔ ریٚیہِ چھُ گوٚبرو یہِ سبق یُس یہِ ریٚیہِ چھِ، یہِ چھُ اَکھ اَفسانہٕ۔ یہِ چھِ اختر محی الدیٖنَن لیٚچھمٕژ۔ تہٕ اَتھ چھِ کینٛہہ لفظ گۄڈٕنٮ۪تھ، أسۍ پَرو گۄڈٕنٮ۪تھ یِہوٚے بوٚبراے۔ بوٚبراے گٔے گوٚبرو، ییٚلہِ أسۍ وَنان کُنہِ جایہِ، ییٚمہِ جایہِ چھِ کھَسان آب وِسلٕنۍ پٲٹھۍ، یعنی کہِ سٮ۪ٹھاہ پٲٹھۍ آب، تَتھ گٔے بوٚبراے۔ یا ریٚیہِ چھِ أکِس ساتہٕ نیران اَلہِ منٛز واریاہ، سُہ چھُ آسان بوٚبراے۔ دَوَے، دَوَے کیٛاہ؟ دَوَے گوٚو گوٚبرو مٲلہٕ۔ چھِنہ سُہ وَنان مٲلہٕ چھُ لوٚگمُت۔ شیٖراز، اَصلی گوٚو شیٖرٲز چھِ گوٚبرو یہِ۔ تہٕ پَتہٕ گوٚو درمَن کوٗٹ۔ کیٛاہ گوٚو گوٚبرو؟ یہِ چھُ درمَن کوٗٹ۔ یہِ چھُ گوٚبرو درٛمُن کوٗٹ۔ درٛمُن کوٗٹ گوٚو گوٚبرو، درٛمُن چھُنہ سُہ یُس گاسہٕ چھُ آسان، سُہ درٛمُن گاسہٕ، یہِ گوٚو گوٚبرو سُے۔ پَتہٕ گوٚو ییٚمہِ جایہِ مِزراب۔ پَتہٕ گوٚو عروٗج۔ عروٗج گوٚو گوٚبرو ارتقاہَس پٮ۪ٹھ۔ یہِ گوٚو گوٚبرو کاڈ۔ چھِنہ وَنان کاڈ کَڑٕنۍ، یعنی کہِ زیٹھراوُن۔ سُہ سۄنہٕ ہٲرۍ گوٚو گوٚبرو، یعنی کہِ چمکَن وول۔ سونتہٕ روٗد ییٚلہِ پوتھر نرمیو، وَتہِ نرمیو تہٕ ریٚیہِ لَجہِ بُبراے، ریٚیَن لٔج بُبراے۔ دوٚپُن گوٚبرو، ییٚلہِ ہسا سونتَس منٛز روٗد تھمیو تہٕ ریٚیہِ یِم ہسا چھِ، یِمَن ہسا لٔج بُبراے، یعنی کہِ ریٚیہِ ہسا لٔج پنٛنیو آلیو مٔنٛزۍ نٮ۪بر نیرنہِ۔ صُبحُک وقہٕ اوس سۄنہٕ ہٲرِ تاپھ، زٕژَن تَل ٲسۍ نیٖلۍ کٲژ ہی پَنہٕ ؤتھٕر نَپ نَپ کران۔ کُلہِ تَل کہِ آلہِ چِریٚیہِ آسہٕ تٔتھۍ کِنۍ نیران، زَنہٕ تہِ دَوَے ٲسۍ۔ دوٚپُن گوٚبرو، صُبحُک وقت ہسا اوس، آفتابُک زٕژ ہسا ٲس واریاہ اَصٕل خوٗبصوٗرت زٕژ۔ یِم آسہٕ اَتھ سبٕز سبٕز گاسہٕ پَنہٕ ؤتھرَن یا گاسَس پٮ۪ٹھ یا پَنہٕ ؤتھرَن پٮ۪ٹھ پٮ۪وان۔ تٔمۍ سۭتۍ دوٚپ، اَتہِ ہسا اوس کُلِس تَل أکِس جایہِ ریٚیہِ وول، تہٕ ریٚیہِ ہسا آسہٕ نیران بُبراے کٔرۍ کٔرۍ۔ اَجہِ آسہٕ بَجہِ تہٕ بِسیار آسہٕ نِچ۔ دوٚپُن، اَجہِ یِم ریٚیہِ چھِ گوٚبرو، تِم ہسا آسہٕ بَجہِ، مگر واریاہ آسہٕ نِچہِ تہِ۔ بَجہِ آسہٕ ویٚچھِ، تِم آسہٕ سفید پَکھ کٔرِتھ، زَنہٕ کوٗتام سٲلَس درٛامژٕ۔ دوٚپُن گوٚبرو، یِم ہسا بَجہِ بَجہِ ریٚیہِ آسہٕ، تِم آسہٕ ویٚچھِ ویٚچھِ ریٚیہِ، تِمَن آسہٕ سفید پَر، کیٛازِ پَکھ آسَکھ سفید، تہٕ زَنہٕ ٲسۍ تِم کوٗتام سٲلَس درٛامژٕ۔ تِم آسہٕ گۄبہِ گۄبہِ پٔری ترٛاوان۔ دوٚپُن گوٚبرو، تِم آسہٕ گۄبہِ گۄبہِ پَر وہراوان اورٕ یورٕ پَران۔ ٹھہراو کٔرۍ کٔرۍ وۄڈنہِ سنبھالان تہٕ مٔنٛزۍ مٔنٛزۍ کاڈ کَڑان۔ دَپان ٹھٔہرۍ ٹھٔہرۍ ٲسۍ تِم گوٚبرو ترٛاوان وُڑُن، کَمٕے کَمٕے ٲسۍ تِم ترٛاوان۔ دوٚپ بیٚیہِ ٲسۍ مٔنٛزۍ مٔنٛزۍ یِم کَڑان یِم ریٚیہِ، بَجہِ بَجہِ ریٚیہِ کاڈ۔ تہٕ گوٚبرو یِم کٕم ریٚیہِ آسہٕ؟ یِم آسہٕ یِم پَکھل ریٚیہِ أسۍ وَنان چھِ۔ زَنہٕ آسہٕ پننہِ آسنُک جشنہٕ مناوان۔ دَپان زَنہٕ ٲسۍ تِم پننہِ آسنُک کیٛاہ مناوان؟ جشنہٕ مناوان۔ جشن گٔے خوشی مناوان۔ نِچہِ نِچہِ ریٚیہِ آسہٕ زَنہٕ تہِ دایہِ، بَجہِ ریٚیَن أنٛدۍ أنٛدۍ گَتھٕ گیوٗر کران۔ دوٚپ گوٚبرو، یِم نِچہِ نِچہِ ریٚیہِ آسہٕ، یِم آسہٕ زَنہٕ دایہِ، یِم آسہٕ یِمَن بَجَن ریٚیَن أنٛدۍ أنٛدۍ گَتھٕ گیوٗر کران، یِم ٲسۍ یِمَن أنٛدۍ اورٕ یورٕ پَکان، پَتہٕ پَتہٕ برٛونٛہہ برٛونٛہہ۔ أتھۍ منٛز پٔچ اَکھ سفید پَکھ کٔرِتھ شاہزٲد ہنا برٛونٛہہ کُن پَہَن تہٕ کھٔژ أکِس وَتوٕنِس درٛمُن کٔٹِس پٮ۪ٹھ۔ دوٚپ، یِتھَے پٲٹھۍ درٛاے اَکھ ریٚیہِ اَکھ، دَپان شاہزادِ ہٕنٛدۍ پٲٹھۍ، یعنی کہِ پٔری ہٕنٛدۍ پٲٹھۍ ٲس پَکان پَکان، دۄہ کھٔژ أکِس درٛمُن ژَکلَس پٮ۪ٹھ۔ پَکھن دیُتُن مِزراب تہٕ ساز وایان کھٔژ آسمان۔ دَپان پَکھن کوٚڑُن واشا تہٕ لوٚگ، اَتھ چھَنہ نیران سۄ آواز پَتہٕ ییٚمہِ ساتہٕ پَکھ چھِ یِوان، یِتھ پٲٹھۍ زَن موٚٹھ چھُ آسان یا موٚچھ چھِ آسان، سُہ چھِ پَکھ تہِ کَڑان آواز، یِتھ پٲٹھۍ چھِ کَڑان یہِ ریٚیہِ تہِ۔ دَپان کھٔژ ہیوٚر کُن، آسمان کُن۔ أمِس پَتہٕ بیٛاکھ تہٕ تَس پَتہٕ بیٛاکھ۔ گوٚبرو دَپان اَمہِ پَتہٕ کھٔژ بیٛاکھ ریٚیہِ، تَس پَتہٕ کھٔژ بیٛاکھ ریٚیہِ، یعنی کھَسان چھِ یِم اَکہِ اَکہِ۔ خبر کۭژ، خبر دایہِ ما آسہِ ہن یِہِنٛدِس اَتھ عروٗجَس پٮ۪ٹھ رِشک کران۔ دَپان مان ژٕ، یِم ہسا واریاہ ریٚیہِ ہسا کھسان۔ دَپان خبر ہو سکتا ہے دایہِ ما آسہِ یِہِنٛدِس اَتھ وُڈنَس پٮ۪ٹھ رِشک کران۔ مگر لنجہِ پٮ۪ٹھُک بِلہِ بُچر اوس وُپھ وُپھ شِکار کٔرِتھ وَلنَس آمُت۔ دَپان مگر اَتہِ ہسا اوس کُلۍ لٔنٛڈ اَکھ، تَتھ پٮ۪ٹھ اوس بیٚجہِ بیول اَکھ۔ دَپان یُس یُس ریٚیہِ ہسا وُڈوٗ اوس کران، سُہ اوس یا وۄپھ وۄپھ کٔرِتھ، یعنی کہِ سُہ اوس تٔمِس پَتہٕ گژھان تہٕ تٔمِس نِوان کھٮ۪تھ۔ زٲن، زٲن گوٚو گوٚبرو ریٚے۔ ریٚے چھِ لیٚچھمٕژ گوٚبرو، ریٚے چھُ اختر محی الدیٖن سُنٛد اکھ مواخر باسان۔ دوٚپ ریٚے گوٚبرو یُس چھُ، یہِ ہسا چھُ أمۍ سُنٛد اختر محی الدیٖنُن اکھ افسانہٕ۔ موج عنوانَس تحت اختر صٲبٕنۍ مۄختصر افسانہٕ چھُ تۄہہِ سٔتمہِ جمٲژ منٛز پوٚرمُت۔ گوٚبرو، سٔتمہِ جمٲژ منٛز چھُ تۄہہِ پوٚرمُت اختر محی الدیٖنٕنۍ اکھ افسانہٕ، یَتھ موج اوس ناو۔ تہٕ یَتھ منٛز کُس پوٚرُو تۄہہِ وۄنۍ؟ ریٚے۔ مۄختصر افسانہٕ چھِ انگریزی پٲٹھۍ شارٹ سٹوری وَنان۔ گوٚبرو، یُس یہِ افسانہٕ چھُ نا گوٚبرو، افسانہٕ گٔے لۄکٕٹ مۄکٕٹ دٔلیٖل، یَتھ انگریزیَس منٛز چھِ وَنان شارٹ سٹوری۔ تہٕ دٔپِتھ گوٚو مۄختصر کَتھ یا دٔلیٖل، یعنی کہِ یہِ گوٚو تِمو مطلب یُس لۄکٕٹ مۄکٕٹ کَتھ یا لۄکٕٹ مۄکٕٹ دٔلیٖل آسان۔ کُس؟ افسانہٕ۔ افسانہٕ تہٕ دٔلیٖل منٛز چھِ خاص فرق یہِ زِ دٔلیٖل چھِ زبٲنی زبٲنی اَکہِ پیہِ پٮ۪ٹھ بیٚیِس پیَس تام واتان روزان۔ افسانہٕ چھُنہٕ کٲنٛسہِ خاص افسانہٕ نِگار سُنٛد تخلیٖق آسان۔ گوٚبرو دوٚپُن، یُس ہسا دٔلیٖل چھِ، یہِ چھِ اکھ وَنان زبٲنی پتہٕ بوزان بیٛاکھ واتان بیٚکِس تام۔ مگر یُس افسانہٕ چھُ آسان گوٚبرو، یہِ چھُ آسان افسانہٕ نِگارن لیوٚکھمُت۔ یہِ چھُ کٲنٛسہِ ہُنٛد خاص افسانہٕ آسان۔ افسانٕچ بُنیاد تہِ چھِ دٔلیٖلَے، مگر تحقیٖق کرنہٕ آمٕژ کَتھ یا دٔلیٖل، یَتھ منٛز اکھ مخصوٗص واقعہ وننہٕ آسہِ آمُت۔ دوٚپ، افسانہٕ تہِ ہسا چھِ اَکہِ قٕسمٕچ دٔلیٖل، مگر یہِ ہسا چھِ سُہ اکھ لۄکٕٹ مۄکٕٹ دٔلیٖل، یَتھ منٛز کانٛہہ خاص مخصوٗص، یعنی کہِ کانٛہہ خاص واقعہ لیکھنہٕ آسہِ آمُت۔ ژھۄچر چھُ افسانہٕ خٲطرٕ ضروٗری۔ گوٚبرو، یہِ چھُ ضروٗری کہِ افسانہٕ گژھِ آسُن واریاہ لۄکٕٹ دٔلیٖل، یعنی کہِ یہِ گژھِ ژھوٚٹ آسٕنۍ۔ اَمِکۍ واقعہٕ تہٕ پلاٹ گژھن نہٕ ؤٹھِتھ آسٕنۍ۔ دوٚپ گوٚو، ییٚمیُک واقعہٕ آسہِ یا پلاٹ آسہِ، گوٚو سُہ گژھِ نہٕ آسُن ؤٹھِتھ کینٛہہ۔ وۄنۍ چھِ تیٖتۍ لۄکٕٹۍ افسانہٕ تہِ لیکھنہٕ یِوان، یِم پوسٹ کارڈ افسانہٕ وَنان چھِ۔ دوٚپ گوٚبرو، وۄنۍ چھِ یِوان لۄکٕٹۍ افسانہٕ تہِ لیکھنہٕ، واریاہ لۄکٕٹۍ۔ دوٚپ تِمَن چھِ وَنان مگر پوسٹ کارڈ افسانہٕ۔ کٲشِر زبٲنہِ منٛز چھِ واریاہ افسانہٕ لیکھنہٕ آمٕتۍ۔ امیٖن کٲمِل، ہری کرشن کول، تاج بیگم رینزو، ہردٕ کول بھارتی، بشیٖر اختر تہٕ فاروق مسعود یَس سان چھِ واریاہ افسانہٕ نِگار افسانہٕ لیکھان۔ دَپان گوٚبرو، آز چھِ یِم واریاہ لیکھان افسانہٕ۔ ہردٕ کرشن کول چھِ، ہردٕ بھارتی چھِ، اختر محی الدیٖن چھِ۔ تہٕ یِمو واریاہو چھُ لیوٚکھمُت پَنُن واریاہ افسانہٕ لیکھمٕتۍ، یعنی کہِ یِمو چھُ لیوٚکھمُت افسانہٕ کیٛاہ گٔے؟ لۄکٕٹ مۄکٕٹ دٔلیٖل۔ اختر محی الدیٖنَن ٲس لالہٕ بازر سرینگر روزان۔ اختر محی الدیٖن کَتہِ اوس گوٚبرو روزان؟ یہِ اوسمُت چھُ روزان شہر لالہٕ بازرٕ۔ تِم گٔے 22 مئی 2001 عیٖسویَس منٛز ییٚمہِ عالمہٕ۔ دوٚپُن، یہِ اختر محی الدیٖن ہسا گُزریو ییٚمہِ عالمہٕ 2001 منٛز۔ ریٚے افسانُک مرکزی خیال چھُ زِ اِنسانن تہٕ باقی زُو زٲژن پزِ پانس حدس منٛز روزُن۔ دوٚپ، أمۍ سُنٛد یُس ریٚے افسانہٕ چھُ، دوٚپ، اَمیُک مطلب کیٛاہ چھُ کہِ گوٚبرو اِنسان ٲسِن یا باقی زٲژ ٲسِن، أمِس پزِ حدس منٛز۔ اگر یہِ حد نٮ۪بر نیرِ، تیٚلہِ چھُ کیٛاہ گژھان؟ تیٚلہِ چھُ أمِس وٕڑوٕنۍ ریٚیہِ ہٕنٛز بٲج گژھان، یعنی کہِ ییٚلہِ یہِ وٕڑان ٲس، ہورٕ اوس بِجہِ بُل یِوان، سُہ اوس أمِس نِوان گوٚبرا کھٮ۪تھ۔ تہٕ یِتھَے پٲٹھۍ، یعنی کہِ، یُس یہِ چھُ کہِ پرٛٮ۪تھ کانٛہہ زُو زات، چاہے اِنسان ٲسِن یا بیٚیہِ کینٛہہ، تِم ہسا گژھن روزُن حدس منٛز۔ ریٚیہِ ہُنٛد طاقت چھُنہٕ آسمان کھسُن، یعنی کہِ ریٚیہِ ہُنٛد طاقت ما چھُ گوٚبرو آسمان؟ یامَتھ سُہ وُپھ تُلان چھُ، بِل بِچور چھُس نِنٛگلِتھ نِوان، تہٕ بیٚیِس کالَس زٔمیٖنَس پٮ۪ٹھ تہِ ٲلِس منٛز روزان چھِ، تیٖتِس کالَس چھِ محفوٗظ روزان۔ گوٚبرو وٕچھ، یُتھُے یہِ ریٚیہِ وۄڑو چھُ کَران، أمِس چھِ نِوان بِجلی۔ البتہ ییٖتِس کالَس زٔمیٖنَس پٮ۪ٹھ چھِ آسان، اَتھ ٲلِس منٛز چھِ آسان، تیٖتِس کالَس چھُنہٕ آسان أمِس کانٛہہ تہِ خوف، تیٖتِس کالَس چھُ آسان یہِ محفوٗظ۔ گوٚبرو، آز پَرو أسۍ یُتُے۔ البتہ گوٚبرو، یِم کُس سوال چھُ تۄہہِ، چاہے یَتھ منٛز یی یا بیٚیہِ کُنہِ لیسنہِ منٛز یی، گوٚبرو، اَتھ بَناو بہٕ اَکھ قٕسٕم، یعنی کہِ اَکھ ایساینمٮ۪نٛٹ۔ تہٕ بہٕ کَرمو تۄہہِ ساروِیَن بَچَن ایساینمٮ۪نٛٹ، کیٛازِکہِ سٲری بَچَن، سون یُس یہِ کلاس چھُ، یہِ چھِنہٕ ہٮ۪کان سٲری بَچَن وٕچھِتھ گوٚبرو۔ یہِ ٹوٹل چھِ ہٮ۪کان ترٛےٚ یا زٕ یا ژور بَچہٕ وٕچھِتھ، تَمہِ علاوٕ چھِنہٕ ہٮ۪کان بَچہٕ وٕچھِتھ۔ گوٚبرو، اَتھ بَناو أسۍ باضٲبطہٕ ایساینمٮ۪نٛٹ یِمَن سوالَن، تہٕ تِم ترٛاوٕ بہٕ تۄہہِ اِنشاء اللہ اَکہِ اَکہِ پرٛٮ۪تھ کٲنٛسہِ بَچَس گَرٕ واتنہٕ۔ بِہِو اللہ تعالیٰ ہَس حوالہٕ، خدا حافظ۔